یُس نیٚچو معموٗل بنایہِ مٲلِس ماجہِ اجازت ہٮ۪نُک، سُہ روزِ گژھُن مطمئن، مٲلۍ ماجہِ دیُت مےٚ اجازت خوشی سان، دۄہ چھُ انشاءاللہ حفاظتس اندر۔ کیازِ مٲلِس ماجہِ ہُنٛد دُعا چھُنہٕ رد کران پروردگار۔ خاندارنہِ تہِ گژھِ اجازت ہیوٚن، خاندارِنۍ چھَنہٕ نظر انداز کرٕنۍ۔ مول موج تہِ گژھِ خۄش گژھُن اگر یِمن دۄن بٲژن محبت آسہِ۔ یہِ وَنہِ خاندارنہِ تہِ بہٕ نیرٕ، مگر خاندارنہِ اگر کُنہِ ساتہٕ مشرف گژھِ، مگر مٲلِس ماجہِ گژھِ نہٕ مشرف گژھُن۔ ابو بہٕ نیرٕ، امی بہٕ نیرٕ، سُہ وَنی گژھ کوٚرمکھ عرشِ مجیٖد کِس آگس حوالہٕ، پزے گوٚکھ حوالہٕ پروردگارس۔ کیازِ یہِ ووٚن مٲلۍ تہٕ ماجہِ۔ کیٛاہ توٚر فکرِ؟ عقیدُک مسلہٕ سمجھزیو۔ سۄ موج تہِ سمجھِ یتھ اولادس رخصت کرنہٕ وِزِ، سُہ مول تہِ سمجھِ یُس اولادس رخصت کرنہٕ وِزِ چھُ ونان، اولاد چھُ دپان نیرا۔ منٛزٕ چھس موج ان پڑھ آسنہٕ موٗجوٗب ونان، گژھ کوٚرمکھ دستگیٖرس حوالہٕ۔ غلط چھکھ ونان موجہِ۔ ہے مولا ہے، ہے بایا ہے، غلط چھکھ ونان۔ نہ کٔرزٮ۪ن ریشمٲلِس حوالہٕ، نہ کٔرزٮ۪ن دستگیٖرس حوالہٕ، نہ کٔرزٮ۪ن کہنٲیِس حوالہٕ۔ دٔپزٮ۪س فی امان اللہ، فی امان، گژھ کوٚر مےٚ حوالہٕ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کینٛہہ چھِ ونان گژھ کوٚر مےٚ خۄدایس تہٕ رسوٗلس حوالہٕ صلی اللہ علیہ۔ کینٛژن گژھِ مُشکِل تہٕ مگر تھوڑا سمجھزیو، ریشس تھپھ کٔرِتھ کر گُزٲرِش، تھوڑا ٲسۍزیو سمجھنٕچ کوٗشِش کران۔ ییٚلہِ رسوٗل صلی اللہ علیہ وسلم اوس کران کٲنٛسہِ حوالہٕ، سُہ کٔمِس حوالہٕ اوس کران؟ رۄبس حوالہٕ۔ ووٚنُکھ، ییٚمِس بہٕ کران چھُس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن تٔمۍ سٕے۔ مےٚ تہِ کوٚر پنُن عیال رۄبس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن پنُن عیال رۄبس حوالہٕ۔ مےٚ تہِ کوٚر پنُن پان رۄبس حوالہٕ، ژٕ تہِ کٔرزٮ۪ن پنُن پان رۄبس حوالہٕ۔ تُلان ٲسۍ پننہِ چشمانہِ مبارک کتھ کُن؟ آسمانِ اعلیٰ ہس کُن۔ زٕ مسلہٕ۔ وتہِ پکان پکان چھُے نہٕ کٕہٕنۍ رٲچھ کرن وول، بس یُس آسمانن پٮ۪ٹھ کنہِ عرشس پٮ۪ٹھ، أمۍ سٕے کُن چھُسی بہٕ دُعا کران۔ اکھ گوٚو، اکھ منٛگۍ زِ أمۍ سٕے، بیٚیہِ گوٚو عقیدٕ تھٲے زِ رۄب سُنٛد علم چھُ پرٛٮ۪تھ جایہِ، مگر رۄب چھُ مستوی علل۔ یُس ونی رۄب چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز، یہِ عقیدٕ چھُے نہٕ قابلِ قبوٗل کینٛہہ۔ رۄب سُنٛد علم چھُ پرٛٮ۪تھ جایہِ، رۄب سٕنٛز نظر چھِ پرٛٮ۪تھ جایہِ، رۄب سُنٛد گیراو چھُ پرٛٮ۪تھ جایہِ، مگر رۄب چھُ پانہٕ مستوی علل عرش۔ پننہِ چشمانہِ مبارک اوس تُلان آسمانِ اعلیٰ ہس کُن۔ یہِ کس کران بیان؟ اُمِ سلمہ رضی اللہ تعالی عنہا۔ فقال، امہِ پتہٕ ٲسۍ ونان، اللہم انی اعوذ بک، اے عرشس پٮ۪ٹھ مستوی میانہِ معبودِ برحق۔ گرِ نیران نیران چھُ زارہ پارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہم انی اعوذ بک۔ تُہۍ تہِ تھٲیزیو یاد۔ پتہٕ یِم میٖڈیاہس تہِ، مگر ییٚتہِ تہِ تھٲیزیو یاد۔ بہٕ چھُسے ژےٚ نِش گرِ نیران نیران منٛگان نجات۔ کٔژو چیٖزو نِش؟ گۄڈٕنیُک، ان اضل او اضل، نہ گژھن بہٕ وتہِ کانٛہہ گُمراہ کرُن، نہ گژھِ مےٚ کانٛہہ گُمراہ کرُن۔ دۄہس گژھٕ بہٕ دعوت دیُن قرآن و سنتٕچ، دۄہس گژھٕ بہٕ صحیح دعوت دِنہٕ وول بنُن، نہ گژھِ میانہِ سۭتۍ کانٛہہ گُمراہ گژھُن، نہ گژھِ مےٚ کانٛہہ گُمراہ کرُن۔ واعوذ بک ان اضل او اضل، بہٕ چھُسے ژےٚ دعا منٛگان، نہ کٔرزٮ۪ن میانہِ ذٔریعہٕ کانٛہہ گُمراہ، نہ کٔرِن مےٚ کانٛہہ گُمراہ۔ او اضل او اضل، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ پھِسلُن، نہ گژھِ مےٚ کانٛہہ پھِسلاوُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ وتہِ پھِسلُن، نہ گژھِ مےٚ ہٮ۪کُن کانٛہہ پھِسلٲیِتھ۔ او اظلم او اظلم، نہ گژھِ مےٚ سۭتۍ کانٛہہ ظُلُم کرُن، نہ گژھٕ بہٕ کٲنٛسہِ دۄہس راتس منٛز ظُلُم کرُن، نہ گژھِ مےٚ کانٛہہ ظُلُم کرُن، نہ گژھِ میانہِ ذٔریعہٕ کٲنٛسہِ ظُلُم گژھُن۔ او اجہل او یجہل علی، نہ گژھِ از دۄہس منٛز میانہِ ذٔریعہٕ کٲنٛسہِ سۭتۍ تیزر گژھُن، نہ گژھِ مےٚ سۭتۍ کانٛہہ تیزر کرُن۔ اللہ اکبر، کۭتیاہ الفاظ۔ نہ گژھِ دۄہس کٲنٛسہِ سۭتۍ لڑٲے کرُن، نہ گژھِ مےٚ سۭتۍ کانٛہہ لڑٲے کرُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ پھِسلُن، نہ گژھِ مےٚ کانٛہہ پھِسلاوُن، نہ گژھِ میانہِ ذٔریعہٕ کٲنٛسہِ ظُلُم گژھُن، نہ گژھِ اورٕ مےٚ کانٛہہ ظُلُم کرُن، نہ گژھِ میانہِ ذٔریعہٕ کانٛہہ گُمراہ گژھُن، نہ گژھِ اورٕ مےٚ کانٛہہ غلط رہبرا پیوٚن دۄہس یُس مےٚ گُمراہ کرِ۔ کۭتیاہ عظیٖم الفاظ چھِ۔